ٹاٹھیو بچو، السلام علیکم۔ ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہٕ کڑن پنٕنۍ کشمیٖری کِتاب۔ اَتھ چھِ اَسہِ سبق پوٚرمُت، اَنہٕ پوش تیٚلہِ ییٚلہِ وَنہٕ پوش۔ اَمیُک اَتھ دوٚیِم پیرا چھُ آز پَرُن۔ وَن چھِ اَن دِوان، یِم چھِ زٔمیٖنَس رَڈٕ گژھنہٕ نِش بچاوان۔ ہَتہٕ بٔدۍ ؤری چھِ لَگان زٔمیٖنَس پیٚٹھمہِ میٚژِ ہٕنٛدِس تَتھ پیٚٹھمِس تَہَس تیار گژھنَس، یَتھ منٛز بیول زٮ۪وراونٕچ تہٕ فصل وۄپداونٕچ صلٲحیت آسان چھِ۔ ییٚلہِ چُرُگ روٗد لاگان چھِ، زٔمیٖنُک یہِ تَہہ چھُ رَڈٕ گژھان۔ زٔمیٖن چھِ پھرٛٲنٛڈۍ گژھان، کُلۍ چھِ روٗد مُلہٕ کِنۍ پانَس اَندَر شٔپراوان۔ اَتھ چھِنہٕ یِم زٔمیٖنٕکۍ پیٚٹھِم زور سان وَسنہٕ دِوان۔ تہٕ یِتھ پٲٹھۍ چھُ روٗد وٲنۍ زٔمیٖنَس منٛز دٲخِل گژھان تہٕ آب چھُنہٕ ضایع گژھان۔ ییٚلہِ رٮ۪تہٕ کالہِ زٔمیٖندٲری خٲطرٕ سٮ۪ٹھاہ سَگ ضروٗرت آسان چھِ، گرٛیٖشمہٕ سۭتۍ چھُ کۄلہٕ ہۄکھان، زٔمیٖنُک تَلُک آب چھُ کۄلَن تہٕ ناگَن ہُنٛد آبُک سُتھر ڈنٛجہِ تھاونَس منٛز مدد دِوان تہٕ خۄشک سٲلی چھَنہٕ اثر کران۔ وَنَن ہٕنٛدۍ گٔنۍ باڈو دار تہٕ مُلہٕ دار کُلۍ چھِ سٔہلابُک زور کم کرنَس منٛز مدد کران۔ رُدٕ وٲنۍ چھِ وُنہِ وَنَن منٛز آہستہٕ آہستہٕ پاتھلِس کُن وَسان، تِکیٛازِ کُلۍ گنٮ۪ر تہٕ موٗل چھِنہٕ اَتھ زورٕ سان بۄن وَسنہٕ دِوان۔ یِتھ پٲٹھۍ چھِ رُدٕ وٲنۍ زٔمیٖنَس منٛز سٮ۪زان تہٕ شِرپران۔ عملہٕ سۭتۍ چھِ یُپ کھسنَس خطرٕ کم گژھان۔ کَتھ چھِ صاف زِ ییٚلہِ کُلۍ چھِ زٔمیٖنُک پیٚٹھِم مازَل تَہہ بچاوان، سٔہلاب خطرٕ کم کران، رٮ۪تہٕ کال آبُک سطح ڈنٛجہِ تھاوان، تیٚلہِ چھِ سٲنِس زٔمیٖنَس منٛز رٕتۍ پٲٹھۍ فصل بَوان۔ دَپان وَن چھِ اَسہِ اَن دِوان، وَن چھِ، جنٛگُل چھِ اَسہِ دِوان خُراک۔ دَپان یہِ ہسا چھِ زٔمیٖنُک رَڈٕ گژھنہٕ نِش بچاوان۔ زٔمیٖن چھِ رَڈٕ گژھنہٕ، سُہ بنجر ہیوٗ بَنان زٔمیٖن، تَمہِ نِش چھِ یہِ بچاوان۔ ہَتہٕ بٔدی ؤری چھِ لَگان زٔمیٖنَس پیٚٹھمہِ میٚژِ ہٕنٛدِس، میٚژِ ہُنٛد تَہہ یُس پیٚٹھِم چھُ تیار گژھنَس، یَتھ منٛز أسۍ بیول چھِ وَوان، وۄپداوان چھِ بیول، سُہ گژھِ آسُن مَس سُہ زٔمیٖن پیٚٹھِم۔ ییٚلہِ سُہ زورٕ روٗد چھُ پٮ۪وان، زٔمیٖن چھِ رَڈٕ گژھان۔ تیٚلہِ چھِ تِم، اگر اَسہِ وویمُت زٔمیٖن آسہِ، کُنہِ ساتہٕ پَتہٕ پیٚیَس پٮ۪ٹھٕ تَمی ساتہٕ روٗد، تَتھ چھِ تِم رَڈٕ بَنان۔ دَپان زٔمیٖنَس چھِ پھرٛٲنٛڈ گژھان، گٔے کھانٛٹ چھَس گژھان۔ کُلۍ چھِ موٗلو کِنی پانَس اَندَر شرٛپراوان یہِ روٗد۔ زٔمیٖنَس پٮ۪ٹھ زورٕ سان چھِنہٕ دِوان یہِ روٗد وَسنہٕ کینٛہہ۔ رُدٕ وٲنۍ زٔمیٖنَس دٲخٕل چھِنہٕ، آب چھِنہٕ گژھان ضایع کِہیٖنۍ، مگر ییٚلہِ کُلۍ آسَن۔ ییٚلہِ رٮ۪تہٕ کالہِ زٔمیٖندٲری خٲطرٕ چھِ أسۍ سَگ ضروٗرت آسان، گرٛیٖشِم چھِ آسان، گرٛیٖشِم گوٚو گرم چھِ آسان واریاہ، کۄلہٕ تہِ چھِ آسان ہۄچھمَژ، آبٕے چھُنہٕ آسان۔ زٔمیٖن تَلُک یُس آب چھُ، آب چھُ کۄلَن تہٕ ناگَن ہٕنٛدۍ ذٔریعہٕ تَتھ منٛز دِوان مدد۔ ییٚلہِ تِم کۄلہٕ چھِ ہۄکھان، یُس زٔمیٖنَس تَل آب چھُ آسان، یہِ ناگَن منٛز چھِ آب آسان، کرٛیرٮ۪ن منٛز چھِ آب آسان، سُہ چھُ اَسہِ زٔمیٖنَس ڈنٛجہِ تھاونَس منٛز دِوان مدد۔ کٲشِر پٲٹھۍ زٔمیٖنَس چھِنہٕ دِوان خۄشٕک گژھنہٕ کِہیٖنۍ۔ خۄشٕک سٲلی چھِنہٕ اثر کران، تیٚلہِ چھِنہٕ خۄشٕک سٲلی تیوٗتاہ اَسہِ اثر پٮ۪وان کِہیٖنۍ۔ ییٚلہِ زٔمیٖنَس تَل آب آسہِ، ناگَن منٛز آسہِ، کرٛیلٮ۪ن منٛز آسہِ، تیٚلہِ چھِنہٕ اَسہِ زٔمیٖنَس تیوٗت خۄشٕک سٲلی اثر کران کِہیٖنۍ۔ دَپان وَنَن ہٕنٛدۍ گٔنۍ باڈ، کٲشِر پٲٹھۍ وَنَن منٛز چھِ آسان گٔنۍ کُلۍ، بوٗٹہٕ آسان چھِ أکسٕے جایہِ واریاہ، موٗلہٕ دار چھِ، تِم چھِ سٔہلابَس زور کَم کَرنَس منٛز مدد دِوان۔ سٔہلاب اگر کھَسہِ، تَتھ منٛز چھِ اَسہِ مدد دِوان۔ أسۍ کیٛازِ چھِ لاگان کۄلہٕ ڈَنٛجَن پٮ۪ٹھ کُلۍ؟ سُہ کیٛازِ؟ سُہ چھِ رَٹان چِرٕ، تہٕ موٗل چھِ رَٹان چِرٕ تَتھ زٔمیٖنَس، سُہ چھِنہٕ دِوان یَلہٕ گژھنہٕ تَتھ زٔمیٖنَس کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ وَنَن منٛز چھِ آہستہٕ آہستہٕ پاتھلِس کُن وَسان، آہستہٕ آہستہٕ چھِ وۄتھان پٕلینَس کُن سُہ روٗد، تِکیٛازِ کُلۍ گنٮ۪ر چھِنہٕ موٗلَس اَندَر زورٕ سان وَسنہٕ بۄن بۄن دِوان۔ دَپان یِتھ پٲٹھۍ چھِ رُدٕ وٲنۍ زٔمیٖنَس منٛز سَزان تہٕ شرٛپان چھِ۔ دَپان یُپ کھَسنَس منٛز چھِ گژھان کَم، خطرٕ چھِ کَم گژھان۔ دَپان یہِ ہسا چھِ کَتھ صاف، زٔمیٖنَس یُس پیٚٹھِم مازُل تہٕ تَہہ چھُ، تَتھ چھُ بَچاوان۔ سٔہلابُک خطرٕ کَم کَرنَس منٛز، سٔہلاب تہِ چھُنہٕ کھَسان تیوٗتاہ کینٛہہ۔ رٮ۪تہٕ کالہِ ییٚلہِ آب سوٚترَس ڈَنٛجہِ تھاوان چھِ، تیٚلہِ چھِ سٲنِس زٔمیٖنَس منٛز رٕتۍ پٲٹھۍ، دَپان ییٚلہِ رٮ۪تہٕ کالہِ سُہ آب چھُ آسان سٮ۪ٹھاہ، تیٚلہِ چھِ اَسہِ رٕتۍ پٲٹھۍ بَنان زٔمیٖنَس فصل، اَصٕل پٲٹھۍ چھُ بَنان، کیٛازِکہِ روٗد چھُ سانہِ خٲطرٕ، سانہِ زٔمیٖن خٲطرٕ، آب اَسہِ خٲطرٕ واریاہ ضوٚرَتھ۔ اَسہِ گژھِ وقتہٕ وقتہٕ ییٚتہِ آسُن روٗد تہِ، ییٚمہِ سۭتۍ ییٚلہِ أسۍ جنٛگل رَچھو، تیٚلہِ بَچہِ سون زٔمیٖن تہِ، تیٚلہِ بَنہِ سون پٲداوار تہِ۔ باقٕے وَسَلام، آز پَرو یُتُے۔